معلوٗم چھُیا؟ نہ۔ دوٚپ، یہِ چھُ گنٛدٕ کاک۔ أمِس سۭتۍ لایاوُکھ نہٕ ژٕ؟ أمِس لایاوُکھ ژٕ اَکہِ دۄہ۔ کَتہِ؟ ہُہ أتی شیخ۔ اور مےٚ چھِ کَلہٕ سُکَس، کَلہٕ سُکَس، کَلہٕ سُکَس، کَلہٕ سُکَس۔ یہِ حظ چھُ گنٛدٕ کاک۔ معلوٗم چھُیا؟ نہ۔ دوٚپ، یہِ چھُ گنٛدٕ کاک۔ أمِس سۭتۍ لایاوُکھ نہٕ ژٕ؟ أمِس لایاوُکھ ژٕ اَکہِ دۄہ۔ کَتہِ؟ ہُہ أتی شیخ۔ اور مےٚ چھِ کَلہٕ۔